بہٕ ہاوَے ژےٚ ویٖڈیو۔ کیٛاہ ویٖڈیو ہاوَکھ ژٕ مےٚ؟ مےٚ گٔے وۄنۍ ژیر، بہٕ نیرَے۔ ژےٚ چھُے ثوبوٗت وٕچھنُکُے شوق؟ آ، مےٚ چھُ ثوبوٗت۔ وٕچھنُکُے شوق، رَٹ وٕچھ۔ وَلہٕ وٕچھ۔ اَتھ منٛز کیٛاہ چھُ؟ یہِ کُس چھے؟ وَنہٕ کُس چھے یہِ؟ وَنہٕ مےٚ دَم کیٛازِ گوٚے؟ یہِ کُس چھے؟ مےٚ وَن، یہِ کۄس چھے؟ یہِ کۄس چھے؟ ژےٚ اوسُے أمۍ سٕے سۭتۍ خانٛدر کَرُن۔ بہٕ ٲسٕس دھوکَس منٛز۔ بہٕ ٲسٕس ژےٚ دھوکَس منٛز تھٲومٕژ۔ ہتا، یہِ ہا چھُ حقیٖقت۔ یہِ ژٕ ویٖڈیو ہاوان چھُکھ، یہِ ہا چھُ صحیح۔ مگر خۄدا رٔچھِنۍ، عرفان نہ چھُنہٕ غلط اَتھ منٛز۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز، یہِ ویٖڈیو کَتہِ اوٚنُتھ ژےٚ؟ ژےٚ کیٛاہ چھُے گژھان یہِ ویٖڈیو کَتہِ اوٚن مےٚ؟ ژٕ ہا چھُکھ تہِ غلط، تہٕ روزَکھ تہِ ژٕ غلط۔ فلک، یہِ ہا چھِ ژےٚ پَنٕنۍ جذبات وَنناوان۔ مےٚ نہ چھِنہٕ جذبات وَنناوان کینٛہہ، مےٚ مہ وَن، مےٚ مہ وَن، مےٚ مہ وَنٕے ژٕ کینٛہہ۔ مےٚ چھُے وٕنکٮ۪ن جِگر دَزان، ژےٚ کٔرٕتھ مےٚ سۭتۍ بے وفٲیی۔ فلک، سُہ نَے چھُنہٕ سٲنۍ، عرفان نہ کَرِ نہٕ ژےٚ سۭتۍ بے وفٲیی۔ ہتا عرفانن مےٚ ٹھُکرٲو سورُے چانہِ باپتھ۔ مےٚ ما وَنٕے کینٛہہ عرفان، مےٚ ما وَنٕے کینٛہہ۔ فلک۔ بسا، بسا۔ فلک، ما وَد، یہِ چھےٚ کہانی واریاہ زیٖٹھ، فلک۔ مےٚ نہ چھُنہٕ چون بوزُن کِہیٖنۍ۔ یاد تھٲیزِ، اگر آیندہ کوٗشِش کٔرٕس فلکس سمکھنٕچ، تَمی ساتہٕ مارے بہٕ پان۔ فلک، مےٚ کیٛاہ کوٚر تیوٗتاہ، فلک؟ مےٚ ما وَنٕے ژٕ کینٛہہ۔ بیٚیہِ چھُ یہِ وَنان ڈرامہ، اورٕ چھِ یورٕ چھِ کَتھٕ وَنان۔ یہِ نہ وۄنۍ مےٚ سمکھنٕچ کوٗشِش کَرٕنۍ، میٛٲنۍ زِندگی کٔرٕتھ ژےٚ تباہ۔ فلک، ما کر یِم کَتھٕ۔ میٛٲنۍ زِندگی۔ فلک، ما کر یِم کَتھٕ، چٲنۍ کَتھ آسہِ کران۔ ییٚمِس کورِ سَمکھُن چھُے نیر سَمکھ، ژےٚ ییٚمِس سۭتۍ خانٛدر کَرُن چھُے نیر کَر۔ مےٚ سَمکھِ نہٕ۔ ذلیٖل۔ فلک، گۄڈٕ بوز کَتھ، فلک۔ ذلیٖل۔ فلک، ما یہِ جذبات لگاونہٕ، فلک۔ فلک، یہِ نَے چھُنہٕ جان گژھان، فلک۔ فلک، ژےٚ نَے بوٗزُتھ نہٕ حقیٖقت کیٛاہ چھےٚ، مگر مےٚ نَے چھُنہٕ تران فِکرِ، یہِ ویٖڈیو کٔمۍ ترٛووُے ژےٚ؟ فلک، وۄنۍ وٕچھکھ ژٕ عرفانُن اصلی روٗپ کیٛاہ چھُ۔ فلک، یوٚتام نہٕ بہٕ یہِ کھوج کڑٕ، یہِ ویٖڈیو کٔمۍ تُل مےٚ تہٕ یہِ ویٖڈیو کٔمۍ ترٛووُے ژےٚ، توٚتام نَے ہٲیی نہٕ ژےٚ تہِ عرفان پان کِہیٖنۍ۔ تہٕ بیٚیہِ وٕچھ ژٕ وۄنۍ عرفان کیٛاہ چھُ اوسمُت۔ عرفان نَے چھُنہٕ غلط۔ ژٕ ہے سمجھووُکھ تٔمۍ نفرن غلط، ییٚمۍ ژےٚ یہِ ویٖڈیو ترٛووُے۔ وٕچھ وۄنۍ ژٕ فلک عرفان سُنٛد اصلی روٗپ کیٛاہ چھُ۔ أمۍ سُلطانن تھایے مےٚ کٲم مَتہِ، مگر میانہِ دٔسۍ چھُنہٕ اَندٕ اَتھ کِہیٖنۍ۔ حیدر! ژٕ وَن تہٕ مےٚ، علی تبردار ما آو؟ نہ حظ، کَتہِ؟ وُنہِ نے آوٕے نہٕ۔ تٔمِس تاوَن زَدَس ہا تھایے مےٚ کٲم مَتہِ، خبر سُہ کیٛازِ آو نہٕ؟ اگر یہِ سٲنۍ گینگ آز تہِ فیل گٔے، سونٛچان چھُس، سُلطانس کیٛاہ جواب دِمہٕ؟ او، شِکارا وِکارا اوٚن نہٕ آز کِہیٖنۍ؟ آز نہ حظ کھوٚت نہٕ یورٕ پۄہلا وۄہلا کٕہٕنۍ، نتہٕ آسہِ ہا شِکار اوٚنمُت۔ کیٛاہ بیٚیہِ ترٛٹھ؟ ژےٚ دِمہٕ گام والٮ۪ن اَندر گانو منٛز گُپن کٔڑِتھ۔ اَسہِ کیٛاہ بَنہِ؟ أسۍ کیٛاہ کھٮ۪مو تیٚلہِ؟ شیر خان، ییٚکیٛاہ بہٕ حظ سوزَکھ نفر زٕ۔ سوزکھ جلدی، تیٚلہِ کَتھ چھُکھ پرٛاران؟ وَن تہٕ علی تبردارا، وۄنۍ تُلتھا ژےٚ عرفانس سۭتۍ أمِس لڑکی ویٖڈیو؟ شیر خان، مےٚ حظ کٔر سۄ کٲم۔ شاباش علی تبردارا، از کوٚرتھم دِل خۄش۔ سُہ حظ ترٛوو مےٚ تَن فلکس تہِ۔ شاباش۔ حیدر، وٕچھتا کٲم کتھ ونان کرٕنۍ۔ از کوٚرنم دِل خۄش۔ شیر خان، یہِ کۄس حظ کٲم گٔے؟ ژٕ کر اکہِ لٹہِ مےٚ پٮ۪ٹھ حُکُم۔ عرفان انہٕ بہٕ 5 مِنٹن منٛز چانہِ قدمن تل۔ سۄ تہِ تٔمۍ سٕنٛز لاش۔ ہتا گٔیا عقلہِ ناش۔ سۄ چھِ اَسہِ زِندٕ ضوٚرتھ۔ تٔمِس نِش نیرن واریاہ راز اَسہِ۔ وۄنۍ ییٚلہِ ژےٚ یوٗتاہ شوق چھُ عرفان رٹنُک، تَلہ ہاو آز پنٕنۍ مردانگی کتھ اَنُن رٔٹِتھ۔ ژےٚ حظ کوٚرُتھ وۄنۍ مےٚ پٮ۪ٹھ بروسہٕ۔ وۄنۍ حظ آوے بہٕ عرفان اننہٕ بہٕ کِنہٕ کِہیٖنۍ نہٕ۔ مےٚ وَنان حیدر، تُہۍ کُس ساتھی ہو؟ وٕچھ عرفان، کوتاہ اعتبار ٲسٕس بہٕ ژےٚ پٮ۪ٹھ کران۔ وٕچھ میٲنِس اعتبارس کیٛاہ کوٚرُتھ ژےٚ۔ بیٚیہِ نہ اوسُکھ نہٕ ژٕ مےٚ زٕہٕنۍ اَپُز وَنان۔ أمۍ چٲنۍ اَپزَن واتنوو مےٚ روحٲنی ایٖزا۔ کیٛاہ کیٛاہ کوٚر مےٚ چانہِ موٗجوٗب۔ ژےٚ نہ روٗدُے کِہیٖنۍ یاد۔ بیٚیہِ کوٗتاہ ٲسٕس بہٕ تھٮ۪کان چون پنٛنٮ۪ن وٮ۪سَن نِش، پنٛنٮ۪ن رِشتہٕ دارَن منٛز۔ ہر کٲنٛسہِ ٲسٕس وَنان، عرفانَس ہیوٗ نفرٕے چھُنہٕ کُنہِ جایہِ۔ بیٚیہِ کیُتھ ہمسفر مِلیو، کِتھ پٲٹھۍ اوسُم دربارَس منٛز لڑکی سۭتۍ۔ مےٚ نہ ٲس نہٕ پَے ژٕ نیرَکھ بے وفا۔ وَنہٕ کَس أنٛدرِم حال۔ وٕچھ، بیٚیہِ کِتھ پٲٹھۍ اوسُکھ مصروٗف گوٚمُت أمِس سۭتۍ کَتھَن، أمِس لڑکی سۭتۍ۔ تَمہِ وِزِ پیٚیی نہٕ یہِ فلک یاد۔ خبر أمۍ کیٛاہ کوٚر میٛانہِ موٗجوٗب۔ پٔزۍ پٲٹھۍ گوٚژھ نہٕ اعتبار کَرُن کٲنٛسہِ پٮ۪ٹھ۔ وٕچھ کیٛاہ کوٚر أمۍ عرفانن میٲنِس اعتبارس۔ بیٚیہِ چھُ مےٚ یہِ تقدیٖرسٕے وارٕ۔ وۄنۍ یہِ گوٚو تہِ گوٚو مے سۭتۍ۔ روز وۄنۍ عرفان خۄش۔ ژےٚ کَم تہِ گۄڈٕ فون کران؟ بشیٖر احمد تہِ چھُ اَمے ساتہٕ فون کران۔ ییٚمہِ ساتہٕ ٹٮ۪نشن آسان چھُ، تَمہِ ساتہٕ چھِم فون کران۔ گۄڈٕ چھُنہٕ مےٚ فِکرِ تران، یہِ ترٛیٚیِم نفر کُس اوس اَتہِ، ییٚمۍ یہِ ویٖڈیو تُل اَسہِ۔ صوبیا تہٕ بٕے یوت اوس تَتہِ۔ یہِ ویٖڈیو کٔمۍ تُل اَسہِ؟ پانا، مےٚ چھُ باسان، یہِ ما چھےٚ صوبیان یہِ چال کٔرمٕژ؟ تِکیٛازِ ہر وِزِ ووٚن مےٚ صوبیان، عرفان، بہٕ ہٮ۪کہٕ کینٛہہ تہِ کٔرِتھ۔ ہتے صوبیا، اگر یہِ ژےٚ کوٚرمُت اوسُے نا، عرفان نے کٔرِ نہٕ ژےٚ زندگی بھر معاف۔ مےٚ چھُ 100% شک صوبیا، یہِ قصہٕ آسی ژےٚ کوٚرمُت۔ ژٕ ٲسٕکھ مےٚ بار بار وَنان، عرفان، مےٚ پیٚیِن کینٛہہ تہِ کَرُن، فلک کَرنہٕ بہٕ ژےٚ نِش دوٗر۔ ہتے صوبیا، اَمہِ سۭتۍ نہ چھُنہٕ یِوان کٲنٛسہِ ہُنٛد دِل زیننہٕ۔ اَمہِ سۭتۍ چھُ دِل گژھان دوٗر۔ فلک، ژٕ ٲسٕکھ عرفانس تتٮ۪ن ونان ژٕ چھُکھ بے وفا، مگر عرفان نہ چھُے نہٕ زٕہٕنۍ بے وفا۔ فلک، باسیٛاو نہٕ تَمہِ ساتہٕ واریاہ واریاہ۔ ژےٚ ہیوٚت بہٕ تَمہِ ساتہٕ عرفانَس، ژٕ چھُکھ دھوکہٕ باز۔ ہتے عرفان ییٚمِس اِنسانَس سۭتۍ وفا کران چھُ، سُے حظ چھُ لاسٹَس پَتہٕ عرفانَس دُشمَن نیران۔ فلک، ژٕ ہَے سمجھان عرفان کینٛہہ تہِ، مگر عرفان نے چھُے نہٕ بے وفا، عرفانس چھُنہٕ بے وفا۔ پٔزۍ پٲٹھۍ چھےٚ غلطی میٲنی، تِکیٛازِ مےٚ کٔر نہٕ یہِ کَتھ ژےٚ نِش شِیر کِہیٖنۍ۔ پٔزۍ پٲٹھۍ چھُس غلط اَمہِ ساتہٕ اَتٮ۪ن بٕے۔ مےٚ ٲس یہِ کَتھ ژےٚ نِش شِیر کَرٕنۍ۔ مےٚ چھِ گَرِکۍ رِشتہٕ صوبیا سۭتۍ ہٮ۪وان گنٛڈُن۔ یہِ کَتھ نَے کٔرٕم نہٕ ژےٚ سۭتۍ شِیر، فلک۔ مےٚ کَتہِ اوس پَے اوٚت پٮ۪ٹھ واتہِ وۄنۍ کَتھ۔ مےٚ نَے اوس نہٕ پَے صوبیا کَرِ، صوبیا۔ ژےٚ پھُٹرووُتھ عرفانُن دِل پٔزۍ پٲٹھۍ۔ وۄنۍ وٕچھکھ ژٕ پانَے، عرفان ما چھُ غلط۔ یوٚتانۍ نہٕ بہٕ یہِ ویٖڈیو تُلَن وول کَڑَن، توٚتانۍ نَے بیٚہمہٕ نہٕ۔ چاہے عرفانَس پیٚیِن کینٛہہ تہِ کَرُن۔ تھاو ژٕ وۄنۍ نظر فلک۔ عرفان نَے چھُے نہٕ بے وفا۔ بہٕ دِمَے ژےٚ ہٲیِتھ، عرفان ما چھُ غلط۔ آرزو اے دل ہے بے قرار، تو ہے میرے ہر ایک پیار، دل کے اس۔ عرفانہ چھُ ییٚمے روڈ یِوان۔ یپٲری چھُ سُہ ژیٖرۍ وسان ہوٹلو پٮ۪ٹھ یِوان۔ ییٚمے ٹایمہٕ۔ ہتا وُنہِ ہا گوٚو واریاہ ٹایم۔ ہتا بوٗنۍ ہا چھے تُجمٕژ نکھس کٮ۪تھ۔ ژےٚ باسی نا تھوٚکُکھ نا، نتہٕ کیٛاہ گژھی؟ سُہ آسہِ پکان اورٕ۔ وۄنۍ گژھن مِنٹ 5، سُہ چھُ ژیٖرۍ وسان ہوٹلو پٮ۪ٹھ۔ وُنہِ ہا گوٚو واریاہ لیٹ۔ شیر خانن کیٛاہ ووٚنہُت؟ أمِس چھا شک بہٕ کرٕ فلکس سۭتۍ؟ أمۍ دیُت شیر خانس سٔنِس تَمہِ دۄہ دھوکہٕ۔ ارمان تھاوس أمِس فلکُن۔ ہے لوٚتہ، شاید آو، آو شاید۔ یِہوٚے چھُ۔ یِم کَم؟ خیریت چھا، تُہۍ کیٛاہ؟ ہے ژھٕنہٕ دٲر یَلہٕ، پتہٕ ہا وَنے۔ وَسہٕ بۄن۔ خیریت چھا؟ دوٚپُے نا بَس بۄن، پتہٕ ہا وَنوَے بۄن کَنہِ۔ وَلہٕ بۄن، وَسہٕ بۄن۔ خیریت چھا، تُہۍ کیٛاہ؟ وَسہٕ بۄن، ووٚنُے نا بَس بۄن۔ ہے، گۄڈٕ سیوٚد وَنتا، خیریتٕے چھا؟ ژےٚ ووٚنُے نا پَکھ یَپٲرۍ، بَس بۄن۔ دٔلیٖل کیٛاہ چھِ؟ ژٕ وَن مےٚ دٔلیٖل کیٛاہ چھِ؟ پَکھ یَپٲرۍ، ووٚنُے نا پَکھ یَپٲرۍ۔ وَن حظ مےٚ دٔلیٖل کیٛاہ چھِ؟ مےٚ کیٛاہ کوٚر تیوٗتاہ؟ دٔلیٖل وَنے تٔتھی، دٔلیٖل کیٛاہ چھِ؟ ژےٚ گٔے شک مےٚ مٲرۍ سُلطانَس نفر زٕ تہٕ بہٕ ژَلہٕ؟ ژےٚ چھُے شک بہٕ ژَلہٕ؟ ہے، مےٚ کیٛاہ کوٚروٕ تۄہہِ؟ تُہۍ ہاو کَپٲرۍ مےٚ؟ ژےٚ چھُے شک اَسہِ گژھِ مٔشِتھ سُلطانَس مارو نفر زٕ؟ ژےٚ چھُیا شک سُلطانٕنۍ نفر زٕ مارُن چھُ سہلٕے آسان؟ ژےٚ چھُیا شک سُلطان چھُ لۄتہٕ نفر؟ تٔمِس سۭتۍ دُشمنی نِنہِ حظ چھےٚ دِنۍ ترٛٲلِس کٔنۍ لایہِ۔ سُلطانَس زٕ نفر مٲرِتھ چھُکھا ژٕ وَنان مےٚ کیٛاہ کوٚر؟ وۄتھ تھوٚد۔ وۄتھ تھوٚد۔ بوز، ژٕ اوسکھٕ سُلطانَس سۭتۍ کٲم کران؟ اوسُس کران، مگر وۄنۍ چھُس نہٕ تٔمِس سۭتۍ کٲم کران کینٛہہ۔ مےٚ چھا پتہ ژٕ کیٛازِ چھُکھ نہٕ تٔمِس سۭتۍ کٲم کران۔ ژےٚ اوسُکھ کوٚرمُت فلکن تباہ۔ یِم کتھٕ مہٕ کر۔ ژٕ وَن ژھوٚٹرِتھ، ژےٚ کیٛاہ چھُے وَنُن؟ ژےٚ کَمہِ موٗجوٗب اوٚنتھس بہٕ یور؟ ژےٚ ترٛووُتھ سُلطانَس سۭتۍ پَکُن، لوٚگُکھ فلکَس پَتہٕ۔ وۄنۍ ترٛٲوِتھ ژےٚ عنقریٖبٕے فلک۔ تَمیُک انجام تہِ وٕچھکھ ژٕ پانے۔ خبر فِکرِ توٚریہِ۔ ژٕ کَم کَتھ کران؟ مےٚ چھُنہٕ تران فِکرے۔ ژٕ کیٛازِ چھُکھ وَنان نوٚوُے فلسفہ مےٚ؟ عرفان، بوز وۄنۍ کَتھ۔ فلکن ما ووٚنُے ویٖڈیو کینٛہہ؟